سلفیہ فاؤنڈیشن شیر باغ چھُ اَسہِ وٕنکیٚس چلان جمعیت اہل حدیث جموں کشمیرس، یا ضلعی سطحس پٮ۪ٹھ آسہِ جمعیت اہل حدیث ضلع اسلام آباد، تحصیل اسلام آباد، یا آلریڈی چھُ سون اکھ دارالخیریہ یور آمُت۔ امہِ مزید تہِ آسہِ، مثال، سلفیہ فاؤنڈیشن شیر باغ یُس أسۍ آپریٹ چھِ کران، سانہِ طرفہٕ یۄس تہِ حتی المقدور آسہِ، أسۍ کرو کوٗشش انشاءاللہ یِمن باین، یِم زن وٕنکیٚس یتھ مصیبت کِس وقتس اندر چھِ آمٕتۍ ہٮ۪نہٕ۔ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ آزمٲیش، تہٕ اتھ آزمٲیش منٛز چھُ اَسہِ سارنٕے من جملہٕ یکجا یِمن سۭتۍ اظہار یکجہتی کرُن۔ اور اتھ منٛز آسہِ انشاءاللہ جمعیت اہل حدیث جموں کشمیر صفِ اولس پٮ۪ٹھ تۄہہِ سۭتۍ۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ یوٗت اَسہِ سۭتۍ مُمکِن سپدِ تہِ تیوٗت معاونت کرو أسۍ۔ الحمد لله رب العالمين، والصلاة والسلام على النبي الكريم نبينا محمد وآله وصحبه أجمعين، أما بعد۔ یُس یہِ عظیٖم سانحہ وٕنکیٚنَس پیش آو، افسوٗسناک سانحہ یُس پیش آو وٕنکیٚنَس کٲڑۍ پوٗرِس اندر، اتھ سلسلس اندر چھِ اطراف و اکنافو پٮ۪ٹھ مُسلمان وٕنکیٚنَس وارد سپدان، اظہار یکجہتی کٔرِتھ یتھ غمس اندر، یتھ تکلیف چہِ گھڑی اندر کٲڑۍ پوٗرۍ کٮ۪ن مُسلمانن سۭتۍ ہمدردی جتلاوان، یۄس زن قابلِ تحسین چھِ، قابلِ مبارک چھِ، قابلِ دید چھِ۔ اتھ معاملس اندر چھِ اسہِ سارنٕے حق بنان کہِ ییٚمہِ ساتہٕ مُصیبت چھِ یِوان، مُصیبت چہِ گھڑی اندر پزِ نہٕ اسہِ کُنہِ تہِ صوٗرتس اندر انفرٲدیت استعمال کرٕنۍ، بلکہِ پزِ اجتماعیتُک اظہار کرُن۔ اجتماعیت چھِ اسہِ یہِ تقاضہٕ کران کہِ یۄس کمیٹی ییٚتھٮ۪نس یِمو منتخب چھِ کٔرمٕژ، یِہنٛدِ وساطت یِمن تامتھ یِم وِکٹم چھِ تِمن تام چھُ ریلیف واتان۔ سٲنۍ چھُ گُزٲرِش تمام، چاہے وٕنکیٚنس جمعیت اہل حدیث جموں کشمیر ضلع اسلام آباد چھِ ییٚتھٮ۪نس، سلفیہ ٹرسٹ چھِ ییٚتھٮ۪نس، دارالخیریہ چھِ ییٚتھٮ۪نس، یا باقٕے یِم زن ییٚتھٮ۪نس سٲنۍ محترم چھِ، تِمن تمامن چھِ سٲنۍ گُزٲرِش کہِ تِم کرن انشاءاللہ العزیز کمپلیٹ کوآپریشن، یُس زن ییٚتہِ کمیٹی تشکیل چھِ دِنہٕ آمٕژ۔ أسۍ چھِ تۄہہِ پننہِ طرفہٕ جمعیت اہل حدیث جموں کشمیر ضلع اسلام آباد، سلفیہ فاؤنڈیشن چھِ، تحصیل اسلام آباد چھُ، ضلع اسلام آباد چھُ، جامع اہل حدیث شیر باغ چھُ، أسۍ چھِ تۄہہِ پننہِ طرفہٕ یہِ انشاءاللہ اُمید جتلاوان۔ أسۍ چھِ یتھ وعدٕ پابند کہِ یتھ مُصیبت چہِ گھڑی اندر چھِ أسۍ تۄہہِ سۭتۍ انشاءاللہ واریاہ زیادٕ قریب تہٕ شریٖک اتھ معاملس اندر۔ یہِ کینٛژھا مُمکِناتن منٛز آسہِ، آز کوٚر اسہِ جمعہ کِس موقعس پٮ۪ٹھ تہِ امہِ خٲطرٕ عوام الناسس گُزٲرِش کہِ الاول فالاول والاقرب فالاقربس تحت چھِ اسہِ پٮ۪ٹھ حق بنان کہِ یۄس زن یہِ بستی وٕنکیٚنس نظرِ آتش سپٕز، یُس زن یہِ نار واریاہن فیملیزن گوٚو وٕنکیٚنس مُتٲثر کران، یِم راتھ تامتھ بادشٲہیتٕچ زندگی ٲسۍ بسر کران، پرسکوٗن زندگی ٲسۍ بسر کران، وٕنکیٚنس چھِ تِم دانے دانے کے محتاج۔ یہ ہمارے لیے بھی سبق آموز اور نصیحت آموز ہیں کہ کہیں ہم متکبرانہ روش میں اپنے آپ کو پیش تو نہیں کرتے ہیں، ہمیں بھی اللہ کے حضور رجوع کرنے کی ضرورت ہے۔ اسہِ سارنٕے پزِ اللہ تعالیٰ ہس کُن رجوع کرُن تہٕ یِتھیو حٲدثاتو نِش دِیِن اللہ تعالیٰ ییٚتہِ اورٕ نجات۔ وٕنکیٚنس چھِ اسہِ فرسٹ فیزس اندر سلفیہ فاؤنڈیشنہٕ کہِ وساطت کینٛژھا یِمن وِکٹمن ہٕنٛدِ خٲطرٕ اوٚنمُت، تہٕ یُس زن مستقبل آسہِ، مستقبلس اندر آسہِ انشاءاللہ بھرپوٗر معاونت۔ کینٛہہ دۄہ لگن اسہِ تہِ اتھ معاملس اندر یہِ کلیکشن کرنس، تہٕ یۄس زن کمیٹی ییٚتھٮ۪نس چھِ، تِم روٗزِن مطمئن کہِ سون تعاوُن آسہِ انشاءاللہ اطمینان بخش، سُہ آسہِ تعاون علی البر والتقویٰ ہس تحت اسلٲمی طور تۄہہِ سۭتۍ ہمدردی، یُس زن اسہِ حق چھُ بیان کوٚرمُت قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، الساعی علی الارملۃ والمسکین، مۄنٛڈن ہٕنٛدِ خٲطرٕ تہٕ مسکیٖنن ہٕنٛدِ خٲطرٕ یُس کوٗشش کرن وول آسہِ، سُہ چھُ تیُتھُے کالمجاہد فی سبیل اللہ، زن تہِ چھُ سُہ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پنٕنۍ لمحات پیش کران، یا چھُ سُہ او القائم اللیل، یا چھُ سُہ راتس شبِ بیدار، او صائم النہار، یا چھُ سُہ دۄہس روزدار۔ لہذا یہِ کوٗشش چھِ اَسہِ کلیکٹیولی وٕنکیٚنس کرٕنۍ۔ یِم زن وِکٹم چھِ، تِم روٗزِن مطمئن کہِ یِمن سۭتۍ چھُ سورُے قوم انشاءاللہ۔ جذبہ ایثار یُس زن چھُ کٔشیٖرِ ہومُت وٕنیُک تامتھ، سُہ چھُ قابلِ افتخار۔ یِتھ پٲٹھۍ وٲڈوَن کِس بارس اندر کٔشیٖرِ ہٕنٛدیو مُسلمانو بلا لحاظ مسلک و جماعت پنُن جذبہ ایثار ہٲوِتھ تِم بیٚیہِ اکہِ پھِرِ کھڑا کٔرۍ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ۔ تہٕ أسۍ تہِ چھِ انشاءاللہ کٲڑۍ پوٗرِس وعدٕ کران کہِ امت اُمت چھِ انشاءاللہ سنجیدٕ تُہنٛدِس بارس اندر، اُمت چھِ حساس تُہنٛدِس بارس اندر۔ مستقبل قریبس اندر گٔژھِو تُہۍ پننٮ۪ن گرن اندر بیٚیہِ لسنہٕ تہٕ بسنہٕ خٲطرٕ کامیاب انشاءاللہ۔ رب العالمین دی یتھ قومس ہمت، حوصلہٕ تہٕ بیٚیہِ دیس ییٚتہِ اورٕ یِتھیو وٲرِداتو تہٕ یِتھیو حٲدثاتو نِش نجات۔ اللہ تعالیٰ کرِ اسہِ پننِس رحمتس اندر جاے۔ رمضان المبارکس اندر چھُ قوم پننِس صدقہٕ خیراتس منٛز سٮ۪ٹھاہ زیادٕ فیٲضی تہٕ سخاوت ہاوان۔ سانہِ طرفہٕ تہِ چھُ قومس گُزٲرِش کہِ متاثرینن ہٕنٛدِ خٲطرٕ کرن اکھ بھرپوٗر حصہٕ تِم مختص انشاءاللہ۔ تہٕ یوٚتامتھ عیٖز ہُنٛد موقعہٕ واتہِ، توٚتامتھ گژھن یِم پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گٔژھِتھ انشاءاللہ پنٕنۍ زندگی پُرسکوٗن بسر کرٕنۍ۔ تہٕ أسۍ تہِ چھِ انشاءاللہ یتھ مصیبت چہِ گٔڑی اندر تۄہہِ سۭتۍ۔ اللہ تعالیٰ کٔرِن پننِس خیر و برکتس اندر جاے، پننِس رحم و کرمس اندر جاے، تہٕ مُسلمانن دِیِن یِتھیو حٲدثاتو تہٕ وٲرِداتو نِش ییٚتہِ اورٕ نجات۔ اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن کامیٲبی تہٕ کامرٲنی اندر جاے۔ انشاءاللہ روزو مُسلسل کوٗشِش کران تہٕ یِم کرہوکھ بیٚیہِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا انشاءاللہ۔